فٲصلہٕ کرُن زِ تۄہہِ چھُ پننہِ زندگی منٛز پرٛٮ۪تھ کانٛہہ چیٖز خۄدایس پُشرُن۔ ہر کانٛہہ چیٖز چھُو تۄہہِ خۄدایس پُشرُن۔ تُہُنٛد ٲس، تُہُنٛد کَن، تُہٕنٛدۍ خیالات، یہِ تہِ تُہۍ بوزُن چھِو یژھان، پننہِ أچھِ یِمو سۭتۍ تُہۍ وٕچھُن چھِو یژھان، تُہُنٛد عٲش آرام، تُہٕنٛز سمٲجی زندگی، تُہٕنٛز دوستی، تُہُنٛد پوشاک، تُہٕنٛز بۄچھِ، تُہُنٛد پانس ٹُکھ۔ اَسہِ چھُ زیادٕ زیادٕ پاکیزگی کُن پکُن۔ تہٕ پاکیزگی منٛز چھَنہٕ کانٛہہ تہِ قونوٗن بٲزی۔ اَمیُک مطلب گوٚو نہٕ زِ تُہۍ ہیٚکِو نہٕ کِہیٖنۍ تہِ کٔرِتھ۔ مسیحس منٛز چھِ أسۍ خوٗب آزٲدی حٲران کران، خوش دِوٕنۍ تہٕ آزادٕنۍ طریٖقہٕ۔ پولُس چھُ وَنان، سٲری چیٖز چھِ میانہِ خٲطرٕ ٹھیٖک، اما پوٚز سٲری چیٖز چھِنہٕ میانہِ کامہِ ہٕنٛدۍ۔ خۄدایَن چھِ اَسہِ آزٲدی دِژمٕژ چُناو کرنٕچ، تہٕ واریاہ چیٖز چھِ یِم تُہۍ حٲصِل ہیٚکِو کٔرِتھ۔ تہٕ یِتھ پٲٹھۍ پیٚیِوٕ نہٕ جہنمس منٛز گژھُن، بلکہِ ہیٚکِو کامیٲبی سان پنٕنۍ زندگی زُوِتھ۔ تُہۍ بوٗزِو میٲنۍ کتھ۔ بہٕ وَنہٕ یہِ بیٚیہِ اَکہِ لٹہِ، واریاہ کامہِ چھِ تِم، یِم تُہۍ ہیٚکِو کٔرِتھ تہٕ تِمو کِنۍ گٔژھِو نہٕ جہنمس منٛز کینٛہہ۔ مگر یِتھ کٔنۍ گژھِ تُہنٛز سکھ خراب، تہٕ یِتھ پٲٹھۍ ہیٚکِو تُہۍ خۄداے سٕنٛز نظرس منٛز اکھ بے سوٗد اِنسان بٔنِتھ، کیازکہِ تٔمۍ چھُ ووٚنمُت، اَسہِ پَزِ تیُتھ اکھ بانہٕ بنُن، ییٚمیُک استعمال ہیٚکہِ سپدِتھ، تہٕ اَسہِ پَزِ خۄداے سٕنٛدِ دۄیہِ خٲر باپتھ کٲم کرٕنۍ۔ تہٕ خۄداے چھُنہٕ دِوان دۄیہِ خٲر سٲنِس جسمس۔ دۄیہِ خٲر چھُنہٕ تیُتھ کانٛہہ تیٖل، یُس أسۍ پننہِ ژَمہِ پٮ۪ٹھ متھو پنُن پان۔ تس پُشرُن سٮ۪ٹھاہ سہل، بہٕ ہٮ۪کہٕ ؤنِتھ تہٕ رُکِتھ پُشراونہٕ یِنہٕ باپتھ۔ دُعا کٔرِو تہٕ تُہۍ یِیِو سٲری ییٚتٮ۪تھ مےٚ برٛونٛہہ کنہِ تہٕ ترٛٲیِو پنُن پان فرشس پٮ۪ٹھ۔ تہٕ پتہٕ گٔژھِو گرٕ یہِ سونٛچان سونٛچان زِ اتھ ٲس بڑٕ عظمت۔ بہٕ چھَس اصلی یژھان زِ تُہۍ ییٚلہِ گرٕ گٔژھِو تہٕ تُہۍ گٔژھِو پنٕنۍ خیال سٮ۪ٹھاہ تھٔدۍ تھاوٕنۍ۔ آمیٖن۔ تۄہہِ منٛز چھِ واریاہن تِتھۍ خط تہِ پتہ، یِم زن تۄہہِ سیٚدۍ چھِ انان، تِم چھِنہٕ خۄدایس تہِ خۄش کران۔ سُہ چھُنہٕ تُہنٛدِ باپتھ یِمن سۭتۍ نِپٹان تہِ۔ بہٕ چھَنس یوٚتن تُہنٛدِ مسلہٕ أنٛزراونہٕ خٲطرٕ سوٗزمٕژ۔ اَسہِ چھِ اَمہِ خٲطرٕ تعلیٖم آمٕژ دِنہٕ۔ یُس زن أسۍ تۄہہِ ونو، سُہ گوٚو پٲغام، یُس أسۍ ہیٚچھناوو زِ دُشمن سٕنٛدۍ خطا کِتھ پٲٹھۍ گژھِ معاف کرُن۔ پٔزۍ پٲٹھۍ گژھِ کِتھ کٔنۍ دُشمن سُنٛد خطا معاف کرُن۔ یہِ چھِ پٔزۍ پٲٹھۍ تعلیٖم۔ پٔزۍ پٲٹھۍ کٔرِو خطا معاف دُشمن سُنٛد ییٚتٮ۪تھ۔ ییٚتٮ۪تھ آمیٖن وَنُن چھُ سہل، مگر گرٕ گٔژھِتھ چھُ فقط مٔشراوان۔ مےٚ چھُ یقیٖن زِ آز رٔٹِو تُہۍ یہِ پٲغام، یُس تۄہہِ ہیٚچھناوِ زِ کانٛہہ تہِ کٲم شروٗع کٔرِتھ کِتھ پٲٹھۍ گژھِ ختم کرٕنۍ۔ پٔزۍ پٲٹھۍ۔ بایبلس منٛز چھِ یِژھ بٔڑ نفیٖس مثال۔ ؤلِو گۄڈٕ وٕچھو ابراہیم کیٛاہ چھُ لیوٗکھمُت۔ 6:10-11۔ بایبل چھُ ونان زِ خۄداے سٕنٛز مرضی چھِ زِ أسۍ گژھو پرٛٮ۪تھ کانٛہہ چیٖز وٕچھِنۍ، مگر أسۍ چھِ سارنٕے کل زِ تُہۍ پٔکِو زندگی منٛز محنت تہٕ ایٖماندٲری سان۔ خیال تھٲیِو زِ شروٗعات گژھِ ٹھیٖک گژھٕنۍ، مگر پتہٕ گژھو نہٕ أسۍ کٲم أڑی وَتہِ ترٛاوٕنۍ، کیٛازِکہِ أسۍ ہٮ۪کو کامہِ ہُنٛد لُطف تیٚلی تُلِتھ تہٕ سٲنۍ خواب ہٮ۪کن تیٚلی چھکرس پوٗرٕ سپدِتھ، ییٚلہِ نہٕ أسۍ کٲم اَڑِ وَتہِ ترٛاوو۔ اکھ زنان آیہِ اَکہِ دۄہ چرچس منٛز مےٚ نِش تہٕ ووٚننم، بہٕ گژھٕ ہا تس نِش دُعا کرٕنۍ، یُس زن تسُنٛد وزن کم گژھِ ہے، تہٕ مےٚ لوٚگ تٔمِس اَتھٕ تہٕ مےٚ گوٚو تس مُتعلق دیٖدار تہٕ مےٚ وٕچھ سۄ، تٔمۍ سُہ فٲصلہٕ کوٚرمُت، تٔمۍ چھِ شروٗعات کٔرمٕژ۔ پتہٕ پھِر سۄ پتھ تہٕ گٔے کوٚت تام دُعا کرنہِ۔ پتہٕ ترٛووُن توٚت گژھُن تہٕ گٔے بیٚیہِ کتھ تام جایہِ دُعا کرنہِ۔ تہٕ یِتھ پٲٹھۍ راورٲو تٔمۍ واریاہ وادی کرنس منٛز۔ بہٕ چھَس کٲنٛسہِ ہٕنٛدِ خٲطرٕ کتھ کران، پٔزۍ پٲٹھۍ چھَس کٲنٛسہِ ہٕنٛدِ خٲطرٕ کتھ کران۔ وۄنۍ وٕچھِو یور کُن۔ وٕچھِو وۄنۍ یور کُن، ییٚتٮ۪ن چھُ تھوڑا مُشکِل۔ یہِ چھِ جاے یوٚتام تُہۍ ہیٚکِو کامیاب گٔژھِتھ کُنہِ تہِ طریٖقہٕ، مگر یہِ تھٲیِو مہربٲنی کٔرِتھ یاد زِ یہِ پَزِ نہٕ تۄہہِ پانہٕ کَرُن۔ کَرُن۔ کانٛہہ شخص وَنہِ خۄدایَس، بہٕ پَکہٕ پوٗرٕ پٲٹھۍ تۄہہِ سۭتۍ، بہٕ وَنہٕ تۄہہِ، سُہ روزِ ساروی کھۄتہٕ سرس۔ مےٚ چھُ محسوٗس سپدان زِ یہِ تہِ بہٕ کینٛہہ کران چھَس، تَمہِ خٲطرٕ چھُ مےٚ خۄداے سُنٛد دۄے خٲر مےٚ سۭتۍ۔ ییٚلہِ مےٚ گۄڈٕ ییٚتہِ کھۄر ترٛوو، تہٕ مےٚ اوس نہٕ زٕہٕنۍ برٛونٛہہ ییٚتہِ یُتھ باسیومُت۔ کانٛہہ کٲم کرنہٕ برٛونٛٹھٕے گژھِ نہٕ یہِ سونٛچُن زِ یہِ روزیٛا ٹھیٖک، تۄہہِ چھا پتہ؟ بایبلس منٛز چھُ تِتھٮ۪ن لوٗکن ہُنٛد ذِکر، یِم زن ہمیشہٕ خۄدایس سۭتۍ پکان چھِ۔ تۄہہِ پوٚروٕ تِمن کینٛژن مُتعلق تہِ، یِمن برٛونٛہہ سپُد کینٛہہ تہٕ پتہٕ آیہِ نہٕ اَتھِ تہٕ نہ بوٗز پتہٕ تِمن مُتعلق بیٚیہِ کانٛہہ کتھ۔ مثال پٲٹھۍ، حنا ٲس اکھ زنان، یۄس نہٕ کٕہٕنۍ شُر اوس، اما پوٚز سۄ ٲس بیٚیہِ تہٕ بیٚیہِ خۄدایس دُعا کران أکِس شُرۍ سٕنٛدِ خٲطرٕ۔ تٔمۍ ووٚن خۄدایس، اگر نہٕ ژٕ دۄیہِ خٲر دِکھ، یُتھ مےٚ اولاد بنہِ، تہٕ بہٕ دِمے نہٕ سُہ اولاد واپس ژےٚ۔ بیٚیہِ چھَس وعدٕ کران زِ سُہ کرِ پرٛٮ۪تھ ساتہٕ، پرٛٮ۪تھ دۄہ سٲرسٕے زندگی چٲنۍ خدمت۔ تٔمۍ ییٚلہِ پنُن اولاد خۄدایس دیُت تہٕ آو نہٕ تِتھ پٲٹھۍ کرنہٕ، یِتھ پٲٹھۍ أسۍ آز کل اولاد خۄدایس چھِن پُشران تہٕ تتہِ چھِن سُہ اولاد گرٕ نِوان تہٕ پتہٕ یہِ خۄش کرِ تہِ چھِ تس سۭتۍ کران۔ میون مطلب چھُ، تِمو دیُت اولاد خۄدایس، تمیُک مطلب گوٚو، تس اوس اولاد عبادت گاہ نیُن، یُتھ زن سُہ پنٕنۍ سٲرٕے زندگی تتہِ گُزارِ ہے۔ أکِس پادری سٕنٛدۍ پٲٹھۍ، یہِ چھُ بڑٕ خۄش یِوُن، سۄ کِتھ پٲٹھۍ رُکے تیٖتِس کالس تتہِ، ییٖتِس کالس تٔمۍ تس دۄد ژوٚٹ تہٕ ییٚمہِ دۄہ تس پنُن سُہ اولاد خۄدایس واپس اوس دیُن، سۄ گٔے ونُن نبیَس کُن، بہٕ چھَس سۄ زنان یۄس دۄہے یتھ عبادت گاہس منٛز یِوان تہٕ ٲس دُعا کران، خۄداے زِ مےٚ دِتہٕ اولاد۔ پننہِ وعدٕ مُطابق آیس وۄنۍ بہٕ پنُن اولاد ژےٚ واپس کرنہٕ خٲطرٕ۔ یوٚدوَے لُکھ پننِس وعدس پٮ۪ٹھ تہٕ پننِس لفظس پٮ۪ٹھ روزن، اَسہِ چھِ ضروٗرت یکجہتی آز لوٗکن منٛز۔ اَسہِ چھِ ضروٗرت تِمن لوٗکن ہٕنٛز، یِم سورُے کٲم کرن، یۄس تِمو پٔزۍ پٲٹھۍ ؤنۍ۔ آز کل چھِ سٲنِس سماجس منٛز امہِ کتھِ ہٕنٛز کمی، تہٕ بہٕ ونو تۄہہِ اکھ کتھ زِ چرچ تہِ ہیٚکہِ نہٕ آز کل گۄناہ گارن منٛز بدلاو أنِتھ، مگر کانٛہہ دُنیا چمکاون وول، تہٕ سُہ چھُ أسۍ۔ اَسہِ چھُ نٮ۪بر گٔژھِتھ گاش تارُک بنُن تہٕ انہِ گٹہِ دُنیاہس گاش ہاوُن۔ اَسہِ چھُ پرٛٮ۪تھ تِتھِس اِنسانس پٮ۪ٹھ دباو ترٛاوُن، یُس پننِس پانس مسیحی ونان چھُ، تِژھ زندگی گُزاران، یُتھ زن سٲنِس سماجس تہِ کانٛہہ جان فرق یی۔ لوٗکھ چھِنہٕ آز کل ٹھیٖک پٲٹھۍ تِمن کتھن کُن ظۄن دِوان، یِم کتھٕ أسۍ تِمن ونان چھِ۔ ییٚتہِ چھا تۄہہِ منٛز کانٛہہ تیُتھ؟ پٔزۍ پٲٹھۍ چھا کانٛہہ ییٚتہِ تیُتھ، یُس پانس اندر کینٛہہ باسان چھُ؟ کانٛہہ چھا تۄہہِ منٛز تیُتھ، یَس پانس اندر کینٛہہ باسان چھُ؟ بہٕ پکہٕ رژھ کھنٛڈ پتھ تہٕ پرٕ بیٚیہِ پٔتمہِ زٕ آیژ، یِم چھِ ونان، یوسف اوس سایپرُک روزن وول۔ یہِ چھِ خوشی ہٕنٛز کتھ زِ اَسہِ تہِ چھُ آز اکھ دفتر سایپرس منٛز، تہٕ أسۍ چھِ آز کل پنٕنۍ پروگرام نشر کران وسط ایشیا کٮ۪ن تِمن علاقن خٲطرٕ، پٔزۍ پٲٹھۍ۔ تہٕ یوسف، یُس زن سایپرسُک روزن وول اوس، تس اوس بارنباس خطاب دِنہٕ آمُت، ییٚمیُک مطلب گوٚو حوصلہٕ افزٲیی۔ أمِس اوس اکھ زٔمیٖن، یُس تٔمۍ کُن، یُس تس پانس اوس، سُہ ترٛاوُن پٲغمبرس کھۄرن تل۔ مےٚ چھُنہٕ پتہ زِ تِمو کوٚر یہِ، مگر لوٗکو آسہِ ضروٗر تمہِ ساتہٕ یہِ ووٚنمُت، "اوہ، بڑٕ جان، یوسف، ژٕ چھُکھ بڑٕ جان۔" پٔزۍ پٲٹھۍ آسٮ۪کھ ووٚنمُت، "یوسف، ژٕ چھُکھ بڑٕ جان۔" تِمو یُتھ وُچھ، یہِ کیٛاہ چھُ چلان، تہٕ تِمو ووٚن، "اَسہِ نِش چھِ زٔمیٖن تہٕ أسۍ چھِ یژھان زِ أسۍ تہِ دِمو یہِ کٲنٛسہِ۔" تۄہہِ چھُو معلوٗم زِ أسۍ چھِ کُنہِ ساتہٕ پننِس جسمس سۭتۍ تہِ اقرار کران۔ یہِ چھُنہٕ تیُتھ کانٛہہ چیٖز یُس زن خۄدایَن سٲنِس دِلس منٛز تھوٚومُت چھُ، مگر تۄہہِ چھو پتہ، مےٚ چھُ بھروسہٕ زِ اگر أسۍ کُنہِ کتھِ ہٕنٛدِ خٲطرٕ اقرار تہِ چھِ کران تہٕ أسۍ تہِ چھِ بنٛد تھاوان، مگر تمہِ پتہٕ چھُ خۄداے یہِ وۄمید زِ أسۍ پکو پننِس لفظس پٮ۪ٹھ، نتہٕ پزِ اَسہِ کم کھۄتہٕ کم یہِ ونُن زِ بہٕ اوسُس ظۄن دِتھ پننِس جسمس کُن تہٕ اوسُس نہٕ پوٗرٕ پٲٹھۍ بوزان زِ خۄداے کیٛاہ چھُ ونان۔ تہٕ نہ اوسُس دُعا کران۔ أسۍ چھِ اکثر نہ چھُ کران تہٕ نہ یہِ کران۔ أسۍ چھِ فقط گوٚش دِوان، مگر گوٚش دیُن چھُنہٕ جان۔ تتہِ اوس اکھ شخص، یس ناو اوس حنیان، تہٕ بیٚیہِ تسٕنٛز خاندارِنۍ سفیرا، تہٕ تٔمۍ کُن پننہِ زٔمیٖن ہُنٛد اکھ حصہٕ پننہِ خاندارنہِ، پرٛژھ تس مرضی مُطٲبق۔ تٔمۍ تھوٚو پانس نِش تہٕ تٔمۍ کوٚرُن خرٕچ غلط طریٖقہٕ۔ کینٛہہ حصہٕ تھووُن نبی شیطان، ژوٚل شیطان۔ تُہۍ کٔرِو یہِ کتھ نوٹ زِ یہِ تہِ ٲسۍ زِ ونان، اگر نہٕ أسۍ تہِ پوٗرٕ کرو، تمیُک مطلب گوٚو اَسہِ چھُ شیطان کیٛاہ تام ترٛوومُت دٮ۪ماغس منٛز۔ تۄہہِ پزِ اپُز ونُن تہٕ پٔزِو کوٗشش کرٕنۍ ذاتِ پاکس دھوکہٕ دِنٕچ، ژوٗرِ ژوٗرِ پانس کڑُن تہٕ پننہِ استعمال خٲطرٕ خرٕچ کرُن تمہِ پونٛسہٕ منٛزٕ یُس پونٛسہٕ زٔمیٖن کٕنِتھ حٲصِل آسہِ کرنہٕ آمُت۔ ییٖتِس کالس زٔمیٖن ٲس نہٕ کٕنمٕژ، تمہِ ساتہٕ ٲس نہٕ یہِ تُہنٛز، تہٕ ییٚمہِ ساتہٕ تۄہہِ یہِ کٕنوٕ تہٕ تۄہہِ ٲسوٕ نہٕ یہِ پونٛسہٕ پننہِ خرچہٕ باپتھ سوٗنٛچِتھ تھوٚومُت، سُہ ہیٚکہِ ہے کُنہِ تہِ ؤنِتھ، بہٕ دِمہٕ ییٚتہِ منٛز کانٛہہ حصہٕ۔ پٲغام چھُ ییٚتٮ۪تھ یہِ، پننِس وعدس پٮ۪ٹھ نہ پکُن۔ کُلہم پٲٹھۍ چھُ پٲغام یہِ ؤنِتھ، تتھ پٮ۪ٹھ نہٕ پکُن۔ تہٕ شروٗع کٔرِتھ پتہٕ نہٕ سُہ اند واتناوُن۔ تُہۍ چھِو نا ہنٛگہٕ تہٕ منٛگہٕ اپُز ونان تہٕ دھوکہٕ دِوان؟ پٲنٛژِم آیس منٛز چھُ ونان، ژےٚ ووٚنُتھ خۄدایس اپُز۔ یِم لفظ بوٗزِتھ پیوٚو حنیان پتھر تہٕ موٗد۔ تۄہہِ چھا پتہ، یہِ چھِ بٔڑس بٔڑ سنجیدٕ کتھ۔ بہٕ چھَس یژھان تُہۍ رُکِو ییٚتٮ۪تھ أکِس مِنٹس، کیازکہِ بہٕ چھَس تۄہہِ وَنُن یژھان بیٚیہِ۔ سُہ پیوٚو پتھر تہٕ موٗد، تہٕ یِمو تہِ یہِ بوٗز، تِم گٔے سٲری بوٗزِتھ خوفزد۔ آیت 6 چھِ ونان، نوجوان ووٚتھ تھوٚد تہٕ تُرزِکھ یہِ میت تہٕ نِکھ دفناونہٕ خٲطرٕ۔ امہِ پتہٕ آیہِ تسٕنٛز خاندارٮ۪ن 3 گھنٹہٕ پتہٕ، یَس نہٕ معلوٗم اوس زِ کیٛاہ سپُد، تہٕ پطرسن ووٚن تس کُن، ژےٚ کٕنِتھ ییٖتِس رقمس یہِ زٔمیٖن؟ تٔمۍ ووٚن درجواب، آ، ییٖتِس رقمس کٕنۍ۔ پتہٕ ووٚن پطرسن تس کُن، تۄہہِ دۄشوے کِتھ پٲٹھۍ کوٚروٕ مشورٕ کٔرِتھ ییٚمہِ کتھِ ہُنٛد اقرار زِ تُہۍ دِیِو ذاتِ پاکس دھوکہٕ؟ بوز، یِمو چون خاندار دفنوو، تِم چھِ دروازس نیٚبرٕ کنہِ تہٕ تِمو نی ژےٚ تہِ۔ فوراً آیہِ سۄ پتھر لنہِ۔ تہٕ ما یہِ چھُنہٕ أزکہِ خٲطرٕ حوصلہٕ دِنہٕ وول؟ ذرا سوٗنٛچِو، یہِ تہِ ووت لگ بگ اند تہٕ بہٕ ہٮ۪کو تۄہہِ یِمو خیال ہٮ۪تھ گرٕ سوٗزِتھ۔ تہٕ تِم نوجوان یوٚت دٲخل سپدے، تِمو وُچھ سۄ ٲس گوٚمٕژ، تِمو تُج تسٕنٛز میت تہٕ دفنٲوٕکھ پننِس خاندارس نکھٕ۔ وۄنۍ دِیِو یتھ کتھِ کُن ظۄن، یِمو تہِ لوٗکو تہٕ بقایا چرچس منٛز یہِ کہانی بوٗز، گٔے خوف زد، تِمو پٮ۪ٹھ گوٚو عجیٖب قٕسمُک خوف حٲوی، تہٕ نبی سٕنٛدۍ دٔسۍ گٔے لوٗکن منٛز بیوٚن بیوٚن تہٕ حٲران کرن واجٮ۪نۍ علامت شروٗع، تہٕ سارنٕے لوٗکن ہٕنٛز رضامندی سان گٔے تِم سٲری عبادت گاہس منٛز۔ تُہۍ وٕچھِو زِ حنیا تہٕ سفیرا موٗدۍ دۄشوے، مگر تُہۍ وٕچھِو، یہِ تہِ چھِ کینٛہہ عجیٖب تماشہٕ تہٕ کمال ہُتٮ۪ن سپدِن گِرجہِ گرس منٛز، تہٕ گِرجہِ گر گژھن والٮ۪ن ہُنٛد تعداد گوٚو دۄہ کھۄتہٕ دۄہ ہُران، تہٕ ساسہٕ بٔدۍ لوٗکھ ہیٚتِن تور یِنۍ۔ اَسہِ پزِ حٲران گژھُن زِ تِم کرامات کوٚت سنا گٔے۔ تُہۍ چھِو گاٹٕلۍ یہِ سمجھن خٲطرٕ۔ پٔزۍ پٲٹھۍ، تُہۍ چھِو سٮ۪ٹھاہ گاٹٕلۍ۔ اَسہِ چھُ وۄنۍ ذاتِ پاکس نِش واپس گژھُن احترام تہٕ خوفہٕ سان۔ پٔزۍ پٲٹھۍ، پٔزۍ پٲٹھۍ پزِ اَسہِ خۄدایَس نِش خوف زد تہٕ احترام سان گژھُن۔ پٔتمہِ ہفتہٕ اوس ڈیو تہٕ بہٕ اَتھ مُتعلق کَتھ کران۔ تہٕ أسۍ چھِ دۄشوے محسوٗس کران زِ چرچس منٛز چھُ ڈیزر آمُت، خۄداے سون خاندر تہِ تہٕ دوست تہِ۔ مگر سُہ چھُ تھوٚد تھوٚد خۄداے تہِ، ساروی کھۄتہٕ پاک تہٕ ساروی کھۄتہٕ رُت۔ سُہ چھُ اِنصافُک خۄداے۔ اَسہِ گژھِ نہٕ ہنٛگہٕ تہٕ منٛگہٕ خۄداے سُنٛد خوف آسُن، مگر اَسہِ گژھِ یہِ تہِ پتہ آسُن زِ سُہ کیٛاہ چھُ وَنان۔ خۄداے سُنٛد احترام تہٕ خوف خۄدا آسُن چھُنہٕ غلط کینٛہہ۔ تہٕ ییٚلہِ أسۍ یِمن دۄن کتھن کُن پکو، حالات بدلن۔ سٲنۍ کینٛہہ خراب رویہِ تہِ بدلن۔ اَمیُک مطلب گوٚو نہٕ أسۍ چھِ کٲنٛسہِ ہٕنٛدٮ۪ن احساسن زکھ واتناوان یا چھِنہٕ کانٛہہ تنگ کران، مگر میون مطلب چھُ زِ ییٚلہِ خدمت گٲری اند واتہِ یا ییٚلہِ پادٕرۍ اذان دِن تہٕ لوٗکھ گژھن پنٕنۍ زندگی خۄدایس پُشرن خٲطرٕ تیار آسٕنۍ، خۄداے سٕنٛدِ خدمت خٲطرٕ۔ 20 فیصدی لوٗکھ سونٛچان آسان زِ تِم کر کڑن پارکنگ منٛز پنٕنۍ گٲڑۍ، یُس زن تِم برگر کھیٚنہِ ؤلۍ ؤلۍ گژھان سونٛچان چھِ، أسۍ کرہو پارکنگ منٛز گٲڑۍ تہٕ نیرہو تہٕ کھٮ۪مہو برگر ؤلۍ ؤلۍ۔ تِمن چھِ امہِ چیٖز جلدی آسان ہمیشہٕ۔ تِم کر کڑن گٲڑۍ تہٕ کھٮ۪ہن برگر جل جل۔ میون مطلب چھُ زِ أسۍ چھِ تیوٗتاہ جلدی کران زِ أسۍ چھِ ذاتِ پاکس سۭتۍ ترٛوش ورتاو کران۔ یہِ گژھِ تِژھ کتھا زِ یوٚدوَے کانٛہہ جہنمس آسہِ گژھان تہٕ مٔنٛزۍ چھُ کمہِ تمہِ کامہِ منٛز دخل دِوان۔ سمجھُن گژھِ زِ خۄداے چھُ کٲنٛسہِ الزام لگاوان تہٕ توے چھُ تس دُبارٕ زۄن پٮ۪وان۔ ییٚمہِ ساتہٕ تس انسانس روحٲنی طور وُزناوان یی۔ چھُ معلوٗم، یوسف اوس پرٛٮ۪تھ ساتہٕ پننِس وعدس پٮ۪ٹھ پکن وول تہٕ تٔمۍ چھِ پرٛٮ۪تھ قٕسمٕچ تکلیف تہٕ مُصیبت برداشت کٔرمٕژ۔ تہٕ سُہ اوس کمانڈر کرنس کِس سلسلس منٛز سٲرسٕے مصرس منٛز دوٚیمِس نمبرس پٮ۪ٹھ۔ بہٕ ونہو تۄہہِ ییٚتہِ زِ تنخواہ دۄہ چھُ یِنہٕ وول، تنخواہ دۄہ چھُ یِنہٕ وول، تہٕ ییٚلہِ خۄداے سُنٛد تنخواہ دۄہ یی، ایٖستھرس اوس پنُن منصوٗبہٕ، سۄ ٲس جوان تہٕ بیٚیہِ ٲس انہٲرِش۔ مےٚ چھُ معلوٗم زِ تس کیٛاہ منصوٗبہٕ اوس، مگر یتھ کتھِ پٮ۪ٹھ چھُ یقیٖن زِ سۄ ٲس نہٕ بادشاہ سٕنٛدِس محلس منٛز، تسٕنٛدِس حرمس منٛز ٲس شٲمِل۔ تسٕنٛز زندگی ٲس پٔزۍ پٲٹھۍ خطرس منٛز، یہِ اوس تس وننہٕ آمُت۔ مگر تٔمۍ اوس لوٗکن ہٕنٛدِ خٲطرٕ پنُن پان پُشرِتھ پوٗرٕ مُلک بچومُت۔ تۄہہِ چھُو نہٕ امیُک اندازٕ زِ خۄداے کیٛاہ ہیٚکہِ تۄہہِ سۭتۍ کٔرِتھ۔ یہِ ٲخرس پٮ۪ٹھ بچیمٕتۍ وقتس منٛز سپدن وول چھُ، سُہ چھُ مےٚ ونُن، پُشرن کِس معاملس منٛز چھُ اسہِ سارنٕے ہٕنٛدِ خٲطرٕ سونٛچُن سٮ۪ٹھاہ اہم۔ پننہِ شہرت تہِ گژھِ خۄداے سٕے پُشرٕنۍ، کیٛازِکہِ پننہِ شہرت تہِ چھُ کانٛہہ مطلب آسان۔ لوٗکھ کیٛاہ چھِ اَسہِ مُتعلق سونٛچان، تِم کیٛاہ چھِ پانس مُتعلق سونٛچان، یہِ چھِ تِہنٛز راے۔ تۄہہِ چھِ توتہِ یہِ پریشٲنی روزان کہِ لوٗکھ کیٛاہ سونٛچان، یہِ بوٗزتو، یہِ چھِ سٲنِس سماجس منٛز یہِ دٔپۍزیو تہِ اکھ بٮ۪مٲرۍ اکھ۔ تَمہِ پتہٕ چھُ پرٛٮ۪تھ کانٛہہ یژھان زِ لوٗکھ گٔژھۍ تِمن پسنٛد کرٕنۍ، اتھ چھُنہٕ کانٛہہ شک۔ مگر بہٕ ونو تۄہہِ سیوٚد سیوٚد یہِ کتھ زِ پرٛٮ۪تھ کانٛہہ چھُنہٕ تہِ کران۔ اَسہِ چھُ پننہِ زندگی منٛز ہیٚچھُن، ژوٚک موٚدُر کِتھ کرو برداشت، تیٚلہِ ہٮ۪کو أسۍ خۄدایَس کُن رجوع کٔرِتھ، خۄدایَس کُن کٔرِتھ۔ پٔزۍ پٲٹھۍ ہٮ۪کو رجوع کٔرِتھ۔ فی الحال چھَس بہٕ اے ڈبلیو ٹوزر سٕنٛز کِتاب پران۔ اَتھ کانٛہہ شک چھُنہٕ زِ یہِ چھِ تٔمۍ سٕنٛز لیٖچھمٕژ کِتاب سٮ۪ٹھاہ ؤری پتہٕ، ییٚمہِ ساتہٕ تِمن تَمہِ وقتہٕ کِس چرچس منٛز کینٛہہ مسلہٕ ٲسۍ تہٕ تٔمۍ ووٚن، آز کل کیٛاہ چھِ أسۍ چرچس منٛز یژھان؟ سٮ۪ٹھاہ زیادٕ عزت۔ امہِ باوجوٗد چھُنہٕ آز کل عام پٲٹھۍ عیساین دُنیاہس منٛز سُہ عزت میلان یُس زن تِمن میلُن گوٚژھ، یوٚدوَے تِم أسۍ یژھان چھِنہٕ، مگر توتہِ چھِ پسند کران۔ تمہِ پزِ سون عزت کرُن۔ تکوے طریٖقہٕ چھُ، سُہ گوٚو یوٚدوَے أسۍ تمہِ طریٖقہٕ زندگی زُوو۔ اَسہِ چھِ زندگی زُوٕنۍ یِتھ پٲٹھۍ أسۍ ونان چھِ، یہِ زن سون یقیٖن چھُ۔ تۄہہِ چھُو زانان زِ پولسن کیٛاہ چھُ ووٚنمُت؟ اگر بہٕ وُنِس تام آسہٕ ہا خۄش آمدیدٕے یوت کران، تہٕ بہٕ آسہٕ ہا نہٕ مسیح ہٕنٛدِس حضوٗرس منٛز خدمت کرنہِ آمُت۔ تۄہہِ چھا معلوٗم، لوٗکن منٛز پننہِ ناموٲری حٲصِل کرٕنۍ تہٕ تِمن سۭتۍ پنٕنۍ تعلقات بڑاونہٕ سۭتۍ چھِ أسۍ خۄدایس سۭتۍ پنُن منصوٗبہٕ ضایع ژھٕنان کٔرِتھ۔ تۄہہِ چھا معلوٗم؟ مےٚ چھُ پوٗرٕ یقیٖن زِ حضرتِ نوحس ٲس پنٕنۍ پنٕنۍ لوٗکھ شوٚرتھ ترٛاوٕنۍ پیٚمٕژ، ییٚلہِ زن تٔمۍ پنُن سورُے گرٕ بار ترٛوو تہٕ یِمن ہٕنٛز واقفیت ٲسٕس، تِم تہِ پیٚیَس ترٛاوٕنۍ تہٕ ووٚنُن، "خۄداے چھُ میون بُلاوان، ٹھیٖک چھُ۔ ابراہیم، ژےٚ کوٚت چھُے گژھُن؟ مےٚ چھُنہٕ معلوٗم۔" خۄدایَن ووٚن صرف، "گژھ، بہٕ بُلاوَتھ ژٕ۔" مےٚ چھُنہٕ معلوٗم۔ عیسیٰ ہس ٲس نہٕ جان شہرت، مگر بایبل چھُ فلپیا 2:7 منٛز ونان، پنُن پان شہرت خٲطرٕ اوس نہٕ تٔمۍ بنوومُت۔ تٔمۍ ہیوٚت برونٛہہ کُن پٔکِتھ سورُے کینٛہہ پانس پٮ۪ٹھ، ییٚمہِ خٲطرٕ تٔمۍ شروٗعات ٲس کٔرمٕژ۔ تٔمۍ سٕنٛدیو بایو سوٗنٛچ زِ سُہ چھُ پریشان گوٚمُت تہٕ لوٗکو سوٗنٛچ زِ سُہ چھُ پاگل گوٚمُت، مگر سُہ روٗد اَکہِ ڈنٛجہِ۔ بہٕ چھَسو نہٕ ہٮ۪کان ؤنِتھ زِ مےٚ کم کم نارگٔلۍ چیٚیہِ یہِ یِنہٕ خٲطرٕ زِ آز 35 ؤری پتہٕ ٲسۍ مےٚ سٮ۪ٹھاہ مُشکِل دۄہ تہٕ بہٕ ٲسٕس کُنی زٔنۍ تہٕ 2 ہفتہٕ پتہٕ کوٚر ووٚن مےٚ ڈیوَس۔ مےٚ چھُنہٕ تَمیُک کانٛہہ انداز، نہ چھُ مےٚ یہِ خیال زِ بہٕ آیَس کَتہِ پٮ۪ٹھ تہٕ مےٚ کوٚت چھُ گژھُن، تہٕ مےٚ چھُنہٕ معلوٗمٕے زِ یہِ تہِ مےٚ خلاف سپُد، تَمیُک مُقابلہٕ کِتھ پٲٹھۍ کوٚر مےٚ۔ فقط چھُ مےٚ یاد سُہ وقت یُس مےٚ خۄدایَس سۭتۍ دیُت تہٕ یُس چیٖز مےٚ سۭتۍ روٗد، تہٕ بہٕ تہِ کرٕ اَتھ سۭتۍ یہِ کَتھ تہِ ختم۔ میون مطلب چھُ زِ مےٚ ہٲر نہٕ ہٮ۪مت، میون مطلب چھُ زِ بہٕ ٲسٕس نہٕ دٮ۪ماغ کِنۍ سوٗنٛچِتھ ہٮ۪کان زِ مےٚ چھا ترٛاوُن کِنہٕ نہ۔ مگر یہِ چھُ معلوٗم زِ خۄدایَن دیُت مےٚ سٮ۪ٹھاہ دۄیہِ خٲر تہٕ یقیٖناً آسہٕ ہا نہٕ بہٕ ییٚتٮ۪تھ، یوٚدوَے بہٕ تہِ کرٕ ہا نہٕ۔ بہٕ وَنہٕ فقط یُتُے یوت زِ کانٛہہ تہِ ہیٚکہِ نٮ۪بر نیٖرِتھ تہٕ اَمہِ خٲطرٕ چھَنہٕ کُنہِ تہِ چالٲکی ہٕنٛز ضروٗرت۔ پٔزۍ پٲٹھۍ چھَنہٕ کُنہِ تہِ چالٲکی ہٕنٛز ضروٗرت۔ خۄداے سٕنٛدِ مدتہٕ خٲطرٕ ہیٚکہِ کانٛہہ تہِ گٔژھِتھ دوٚیمہِ لٹہِ۔ تُہۍ یہِ ؤنِو زِ بہٕ ترٛاوٕ، تہٕ تَمہِ ساتہٕ چھُ لٲزمی تُہنٛدِ خٲطرٕ پتھ کُن پھیرُن تہٕ پننِس پانس زور اکھ مُشک کڑٕنۍ، کیازکہِ یہِ چھِ تِژھ کتھ یۄس نہٕ تُہۍ کٔرِو۔ اگر نہٕ تُہۍ یہِ کٔرِو، کم سے کم ونو بہٕ یہِ زِ بہٕ چھَس وُنہِ تہِ ییٚتی۔ اگر نہٕ تُہۍ کٔرِو، بہٕ ونو تۄہہِ، بہٕ چھُس وُنہِ تہِ ییٚتی۔ آمیٖن۔ مےٚ چھُ بھروسہٕ زِ آز ییٚلہِ بہٕ ریاض ٲسٕس کران تہٕ خۄدایَن ووٚن مےٚ زِ اکھ اہم کتھ زِ یۄس بہٕ یژھان چھُس۔ کینٛہہ چھُ یُس نہٕ تُہۍ ختم چھِو ہٮ۪کان کٔرِتھ، خۄداے چھُ یژھان تُہۍ ہیٚکِو ختم کٔرِتھ پننہِ زندگی منٛز، یوٚدوَے تُہۍ شہرت چرچس منٛز نِیِو نہٕ سۭتۍ۔ وۄنۍ ونو بہٕ تۄہہِ زِ تُہۍ گٔژھِو بڑٕ سہل میٲنۍ یہِ کتھ مانٕنۍ۔ مگر امہِ خٲطرٕ تہِ چھِ تُہنٛز آزمٲیش ضروٗری۔ کُنہِ تہِ چیٖز خٲطرٕ چھُ کُنہِ تہِ آزمٲیشہِ ہُنٛد ضروٗرت پٮ۪وان۔ خۄداے تہِ چھُ یژھان زِ أسۍ گژھو نارٕ درٛاو سۄن بنٕنۍ۔ آمیٖن۔ یہِ ٲس اکھ دلچسپ تہٕ اہم کتھ، یۄس بہٕ تۄہہِ ونُن ٲسٕس یژھان۔ بہٕ دِمہٕ ظۄن تتھ کُن، یہِ بہٕ تۄہہِ چھَس ونُن یژھان، یوٚدوَے تُہۍ یہِ سوٗنٛچِو زِ لوٗکھ کیٛاہ چھِ تۄہہِ مُتعلق سونٛچان، تیٚلہِ ہیٚکِو نہٕ تُہۍ سۄ کٲم اَنٛد واتنٲوِتھ، یۄس کٲم خۄدایَن تُہنٛدِ دٔسۍ مُکمل چھُ یژھان کرُن۔ تُہۍ چھِو ہمیشہِ پنٕنۍ سونٛچ بدلاوان، یُس زن لوٗکھ تۄہہِ خۄش روزنو۔ تۄہہِ چھُو ڈر روزان زِ تِم ما ونن زِ أسۍ چھِ تھٔکمٕتۍ یا أسۍ چھِ پاگل۔ أسۍ چھِ کُنہِ ساتہٕ لُکھ خۄش تھاونہٕ خٲطرٕ پنٕنۍ فٲصلہٕ تہِ بدلاوان۔ کیازکہِ خۄدا چھُ یژھان أسۍ گژھو نارٕ درٛاو سۄن بنٕنۍ۔ وۄنۍ بوٗزِو، تُہۍ چھِو سونٛچان زِ کانٛہہ کیٛاہ آسہِ تۄہہِ مُتعلق سونٛچان۔ تہٕ یۄس کٲم خۄدایَن تۄہہِ دِژمٕژ چھَنو، تُہۍ چھِو نہٕ سۄ پوٗرٕ ہٮ۪کان کٔرِتھ ہمیشہٕ۔ کیازکہِ تُہۍ چھِو یژھان لوٗکَن خۄش تھاوناوُن، تِم ما وَنَن أسۍ چھِ تھٔکمٕتۍ یا أسۍ چھِ پاگل۔ أسۍ چھِ کُنہِ ساتہٕ تہِ لوٗکھ تھاوٕنۍ خٲطرٕ پنٕنۍ فٲصلہٕ تہِ بدلاوان۔ تۄہہِ منٛز کۭتیاہ چھِ اَتھ کَتھِ سۭتۍ اتفاق کران زِ لوٗکھ کیٛاہ چھِ اَسہِ مُتعلق سونٛچان؟ پٔزۍ پٲٹھۍ، بہٕ چھَس پٔزۍ پٲٹھۍ پتھ کُن نظر ترٛٲوِتھ پننہِ خدمت گری کُن ظۄن دِوان۔ تہٕ بہٕ چھَس سمجھان زِ خۄداے چھُ پرٛٮ۪تھ ساتہٕ کانٛہہ نتہٕ کانٛہہ اہم کٲم کرناوُن یژھان میانہِ زندگی منٛز۔ یِتھ پٲٹھۍ زن سُہ مےٚ منسٹریز منٛز خدمت گری خٲطرٕ بُلاوان اوس۔ تُہۍ کٔرِو نہٕ یقیٖن زِ مےٚ پیٚیہِ شروٗعات کرٕنۍ بایبل پرناونہٕ خٲطرٕ۔ پننِسٕے گرس منٛز امیُک مُطالعہٕ کٔرِتھ، تُہۍ کٔرِو نہٕ یتھ کتھِ پٮ۪ٹھ یقیٖن زِ مےٚ کیٛاہ باسیو تمہِ ساتہٕ۔ مےٚ باسیو زِ سٲری شیطان درٛاے نٮ۪بر۔ تۄہہِ چھُو یہِ تہِ معلوٗم زِ دُشمن چھُ لوٗکو دٔسۍ کٲم کران۔ امہِ برٛونٛہہ زِ أسۍ کرو اِشارٕ بیٚیِس کُن، اَسہِ پَزِ کَتھ ذہنَس منٛز تھاوٕنۍ زِ کُنہِ ساتہٕ چھُ سُہ یہِ کٲم سانہِ دٔسۍ تہِ کرناوان۔ آمیٖن۔ تہٕ یِتھ پٲٹھۍ ناکار کرُن اوس میانہِ خٲطرٕ سٮ۪ٹھاہ دردناک تہٕ نہ برداشت کرن وول۔ مےٚ چھُ یاد زِ بہٕ ٲسٕس لگ بگ 30 ؤرِش، ییٚلہِ زن خۄدایَن مےٚ منٛز سُہ جوش بوٚر تہٕ بُلٲونَس تبلیٖغ کرنہٕ خٲطرٕ۔ تہٕ مےٚ پیوٚو اَمہِ خٲطرٕ اکھ سی ڈی بوزُن پاکیزگی مُتعلق، تہٕ بہٕ گٔیَس تیٖژاہ خۄش اَمہِ خیال دٔسۍ زِ أسۍ کِتھ پٲٹھۍ ہٮ۪کو خۄدایَس سۭتۍ صحیح طریٖقہٕ پٔکِتھ، زِ گۄڈٕ گۄڈٕ ہیٚکیو نہٕ مےٚ یہِ برداشت کٔرِتھ، کیٛازِکہِ توٚتام ٲس مےٚ زِندگی منٛز صرف تحفہٕ رٔٹمٕتۍ۔ ییٚمہِ کِنۍ بہٕ شرمسار ٲسٕس تہٕ پننِس پانس ٲسٕس نفرت کران، ییٚلہِ زن یِمو لوٗکو ٲسۍ برخلاف ؤتھِتھ تہٕ سٲنۍ دوست ٲسۍ نہٕ سٲنۍ کتھ مانان، تِم ٲسۍ آسان تہٕ أسۍ ٲسۍ ونان زِ بہٕ چھَس پاگل تہٕ ونان ٲسِم، "ژےٚ کیٛاہ چھُے باسان؟" یِژھ تِژھ کتھ ونان تہٕ پرٛژھان، بہٕ روٗزٕس اتھ خوابس تھپھ کٔرِتھ۔ مےٚ اوس نہٕ کِہیٖنۍ پتہ۔ بہٕ ٲسٕس سونٛچان زِ بہٕ ٲسٕس پاگل، مگر وۄمید ٲسٕم زِ تہِ بہٕ چھَس کینٛہہ۔ مےٚ چھُ یاد، بہٕ کِتھ پٲٹھۍ ٲسٕس کِہیٖنۍ پٮ۪ٹھ کِچنہٕ کِس فرشَس پٮ۪ٹھ تہٕ پاکیزگی ہُنٛد سبق اوسُم اَتھَس کٮ۪تھ تہٕ مےٚ ووٚن خۄدایَس، "مےٚ چھُنہٕ یہِ کِہیٖنۍ سمجھ یِوان، مگر مےٚ چھُ پتہ ژٕ کَرَکھ کینٛہہ نَتہٕ کینٛہہ میٛانہِ زِندگی منٛز۔" تہٕ یوٚدوَے مےٚ سٲری دوست ترٛاوَن تہٕ پٮ۪ن، پرٛٮ۪تھ کانٛہہ سونٛچی زِ بہٕ چھَس بَڑٕ پاگل، مگر بہٕ پَکہٕ توتہِ خۄدایَس سۭتۍ۔ تہٕ مےٚ پیوٚو تہِ کَرُن۔ سٮ۪ٹھاہ لٹہِ پننہِ زندگی منٛز، عام پٲٹھۍ ژورِ لٹہِ، اوس سُہ میانہِ خٲطرٕ سٮ۪ٹھاہ، سٮ۪ٹھاہ زیادٕ اہم، کیازکہِ اوٚتام تانۍ اوس مےٚ کۭژاہ لٹہِ ناکٲمی سپٕزمٕژ تِمو لوٗکو کِنۍ، یِمو بہٕ پننیو دوستو ٲسٕس سمجھان۔ تۄہہِ چھو معلوٗم زِ کوتاہ تکلیف چھُ تمہِ ساتہٕ سپدان، ییٚلہِ تُہۍ یہِ سونٛچان چھِو زِ لوٗکھ چھِ تُہنٛدۍ دوست، مگر پتہٕ چھُ ننان زِ تہِ چھَنہٕ کتھ کینٛہہ۔ یہِ چھِ شاید دُنیاہس منٛز ساروی کھۄتہٕ زیادٕ تکلیف دِنہٕ واجٮ۪ن کتھ، مگر بہٕ چھَس ییٚتہِ۔ آمیٖن۔ بہٕ گژھٕ نہٕ کُنُے۔ ہیلیلویا۔ کیازکہِ بہٕ چھَس ییٚتٮ۪تھ تۄہہِ حوصلہٕ دِنہٕ باپتھ، یوٚدوے تُہۍ پرٛٮ۪تھ ساتہٕ خۄدایَس سۭتۍ روٗزِو تہٕ تَتھ سۭتۍ پٔکِو۔ تہٕ تیٚلہِ آسن یِم تُہنٛدِ خٲطرٕ خوشی ہٕنٛدۍ دۄہ۔ تہٕ تُہۍ تُلِو خۄش گٔژھِتھ۔ میٲنۍ دُعا چھِ یہِ زِ بہٕ وَنو تۄہہِ سُہ پٲغام، ییٚمہِ سۭتۍ تۄہہِ شروٗعات ٲسوٕ کٔرمٕژ۔ تۄہہِ چھُو معلوٗم زِ شروٗعات کرٕنۍ چھِ سٮ۪ٹھاہ آسان، مگر ختم کرنہٕ باپتھ گژھِ سٮ۪ٹھاہ ہٮ۪متھ آسٕنۍ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔